تھٔچم یِم زنٛگہٕ، بوٗز سا، أمۍ نیٚچوۍ پھٕٹرٲے یِم پاد، بوٗز سا۔ وۄنۍ گوس پرُن یہِ پاگل، بوٗز سا۔ کواڑ، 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 کواڑ۔ نیرمے ترٛاو نیٖرِ۔ اے خۄدایا، وۄنۍ گوٚژھ یہِ نیٚچوٗ پرُن، پتہٕ گوٚژھ نہٕ لگُن یہِ زنانہٕ کارس پٔرِتھ۔ خبر یہِ عادل صٲب کوٚت گوٚو؟ نوٚنُے چھُنہٕ آسان بِچور۔ تو پاد ژھیٚنۍ مےٚ آز مٔزوٗرۍ کٔرۍ کٔرۍ۔ خبر کوٚت گوٚو بِچور؟ بوٗزتھا میون یہِ جِگر، اورٕ آس ریڈٕ مٔزوٗرِ پٮ۪ٹھ، 10 گام آس ژٔٹِتھ، زنٛگہٕ تہِ چھَم پھٕٹرٲیِتھ۔ اَتہِ سَمکھیو مےٚ آصف صٲب نہ، أمۍ دوٚپ بِچارَن کیٛاہ تام کالجَس منٛز چھُ اوسمُت سیمِنار، تَتہِ چھُ یہِ چٲنۍ نیٚچی تہِ حِصہٕ نیوٗمُت۔ خبر مےٚ ووٚننُے نہٕ، خبر کوٚت گوٚو، خبر کوٚت گوٚو بِچور۔ عادل صٲبو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِوا ڈیڈی ٹھیٖک؟ آ بیٹا، بہٕ چھُس ٹھیٖک۔ اَتہِ اوس دِوان کرٛٮ۪کھ عادل صٲب، عادل صٲب، اَتہِ گوٚو نہٕ آلوا کینٛہہ۔ تُہۍ کَتہِ ٲسِو بیٹا؟ بہٕ حظ اوسُس ییٚتہِ کالیج۔ تَتہِ حظ اوس سیمینار اَسہِ۔ مےٚ حظ نِیاو تٔتھۍ منٛز حِصہٕ۔ تَتہِ حظ دِتُکھ مےٚ یہِ ایوارڈ، بہٕ آوُس تَتہِ ٹاپر۔ پَتہٕ حظ دوٚپ پرنسپلن، دوٚپُن، ژٕ چھُکھ ہر کُنہِ منٛز یِوان ٹاپر، ژٕ چھُکھ اَصٕل لٔڑکہٕ، پَرنَس منٛز تہِ چھُکھ ٹاپر یِوان۔ دوٚپُن، مول کیٛاہ چھُے کران؟ مےٚ دوٚپُس، سُہ چھُ کران ریڈٕ موٚزوٗرۍ۔ تٔمۍ سُہ گوٚو أنٛدرۍ کِنۍ موسوٗس۔ پَتہٕ دوٚپُن، یہِ مٲلۍ سُنٛد عزت رٔچھزِ۔ ہا لَگیو، تو ژےٚ اوٚنتھا مےٚ یُتھ تاج۔ میٲنۍ بٕڈِ بَبَن چھُنہٕ اَمیُک خواب وٕچھمُت۔ ہاے لوٚگ ژےٚ ؤنِتھ۔ ہاے لوٚگ ژےٚ، ہاے لوٚگیو ڈیڈی ؤنِتھ۔ تو یہِ چھُ پٔزۍ پٲٹھۍ تاج۔ نیر لَگیو پَر ژٕ اَپارِ۔ نیر لَگیو، نیر، نیر، پَر ژٕ لَگیو اَپارِ۔ اَوا لَگیو یہِ تار اَپورے۔ نیر لَگیو، نیر، نیر۔ ہاے۔ پانہٕ گژھ جلدٕ کٕننہِ، وُزا نیٚچی تہِ چھُ تھوٚمُت عزتٕے پانَس، چھِ یِہوٚے جلدٕ کٕنٕنۍ۔ یہِ نیٚچو چھُ پَرناوُن، کَم ارمان چھِم أمِس نیٚچوِس منٛز۔ خۄداے کیٛاہ چھُس یَتھ پانَس کران، وٕچھ کیٛاہ نیرمے ترٛاو نیرِ۔ اے، فان چھُس یَتھ پانَس کران، نہ وۄنۍ گوٚژھ یہِ نیٚچو پَرُن۔ آز بہٕ یَتھ تاپہٕ گٹہٕ کارَس نہ یہِ۔ السلام علیکم۔ وعلیکم السلام۔ انکل جی، ٹھیٖک چھِوا؟ آ، ٹھیٖک۔ ژٕ چھُکھا ٹھیٖک گوٚبُر؟ اہن حظ، بس حظ، شُکُر۔ ژٕ کوٚت درٛامُت گوٚبُر؟ بس، بہٕ گژھٕ ہا R&B یَس، چھُ دَپان فارم ترٛٲوِو، فارم اکھ بَرٕ ہاو۔ اَدٕ سا، اَدٕ سا، لَگَس کیٛاہ چھُ۔ یہِ عادل صٲبَس ہے اوس رِزلٹ راتھ، تۄہہِ بوزاوا؟ نہ لَگے مےٚ نَے پَیی، وۄنۍ دِمہٕ بہٕ نظر، بہٕ گژھٕ یہِ کیٛاہ گرٕ نا، بہٕ آسہٕ اورَے مٔزوٗرِ پٮ۪ٹھٕے۔ اچھا، نیٖرِو حظ، نیٖرِو۔ بہٕ حظ اوسُس کَواڑ کٕننہِ نا۔ آز آیاس اورٕ تھٔکِتھ، بوٗزتھا، یِم ہمساے ٲسِم دَپان، آز اوس یہِ نیٚچوِس رِزلٹ، MA یَس چھُ اوسمُت رِزلٹ، مگر اُمید چھَم پاسٕے آسہِ۔ سُہ چھُ میٛانہِ یَتھ مٔزوٗرۍ کران قدرے، اِنشاء اللہ آسہِ پاسٕے، اِنشاء اللہ آسہِ پاسٕے۔ مےٚ چھُ السلام علیکم۔ وعلیکم السلام۔ ڈیڈی، تُہۍ چھِوا ٹھیٖکٕے؟ بیٹا، ٹھیٖک چھُکھا؟ صحت چھا ٹھیٖک؟ اہن حظ۔ اَکھتُے ٲسۍ یِم ہمساے وَنان، MA یَس چھُ آز کیٛاہ تام رِزلٹ۔ اہن۔ ژےٚ بوزیاتھا پَنُن رِزلٹ؟ اہن حظ، بہٕ آسے کالجَس آیہِ مےٚ فٔسٹ پُزیشن، چھے ڈگری۔ نہ، مارکس چھا جانٕے کِنہٕ یہِ لوکلٕے؟ تو ژٕ اوسُکھ نا دَپان پھلٲنۍ بۄہرِ منٛز مارکس۔ اَوا۔ مےٚ آوے 200 لیٖٹر سِنٹیکسَس منٛز۔ 200 لیٖٹر سِنٹیکسہِ منٛز؟ اَوا۔ ہاے لوٚگیو پاپہٕ وۄنۍ، ژٕ چھُکھا ٹھیٖک؟ اَوا، اَوا۔ تہٕ أمِس رحیٖم خانِس نیٚچوِس تہِ اوسا رِزلٹ؟ تو ناو سۭتۍ بٔہمہِ گوٚو 12 لَٹہِ فیل۔ بٔہمہِ گوٚوا زیادٕ کِنہٕ یہِ MA گوٚو زیادٕ؟ تِم ڈیڈی ژٕ حظ چھُکھ زیادٕ سادٕ۔ MA گوٚو زیادٕ۔ MA گوٚوا زیادٕ؟ اَوا، اَوا۔ ہتو اَکھتُے وٕچھام سُہ R&B یَس کُن دَوان، دوٚپُن، مےٚ دوٚپُس، "ہے، ژٕ کوٚت گژھکھ؟" دوٚپُن، "ہے، R&B یَس چھِ درٛٲمٕتۍ یِم فارم۔ اَوا۔ تہٕ بہٕ گژھے فارم بَرنہِ۔" وۄنۍ چھا بٔہمہِ زیادٕ کِنہٕ یہِ MA چھُ زیادٕ؟ MA چھُ زیادٕ، تٔمۍ سۭتۍ گوٚو زیادٕ تعلیٖم چھِ مےٚ۔ وۄنۍ تیٚلہِ ہیٚککھا ژٕ تہِ بٔرِتھ؟ اَوا، اَوا۔ تو مےٚ کَرن یِتھ کٔنۍ دِیَن مےٚ نوکری تہِ۔ ہتو تیٚلہِ بَر لَگیو۔ کوٗتاہ چھُے لَگان اَتھ فارمَس؟ دِ 200 رۄپیہِ وۄنۍ۔ 200؟ اَوا، اَوا۔ 300 نہِ، 300۔ نہ، 200 چھِ مےٚ لَگہِ بیٛاکھ ہَتھ۔ 200 چھِ مےٚ ضوٚرَتھ۔ نیر سا، نیر سا، عادل صٲب۔ آ خۄدایا، وۄنۍ کٔرۍزِ ساے۔ پروردگارا، لگہِ نہٕ مےٚ نیٚچوٗ مُلٲزِم۔ پروردگارا، وۄنۍ کٔرۍزِ ساے۔ چھِم نَم ژھیٚنِم، گٲمۍ گام چھِم یِم بوٗٹھ ژھٮ۪نان، دِوان چھُس کرٛٮ۪کھ گڑا کواڑ، گڑا چھِس گاڑِ گُلۍ کٕنان۔ خۄدایا، وۄنۍ تھٲیزِ عزت پروردگارا، عزتھٕے تھٲیزِ یا رب العالمین خۄدایا۔ اے صاحب، أتۍ چھِوا اے؟ جناب، أتۍ حظ چھِ۔ تُہۍ کٕم چھِو؟ خۄجہِ صٲب چھُس۔ خۄجہِ صٲب چھِو حظ؟ اہن حظ۔ اہن حظ، ؤلِو، ؤلِو، کینٛہہ چھُنہٕ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو؟ تُہۍ چھِو حظ اَصٕل پٲٹھۍ؟ ٹھیٖک، اَصٕل پٲٹھۍ چھِو حظ؟ اہن حظ، ٹھیٖک۔ جی، بِہِو، بِہِو پَتہٕ۔ مےٚ بوٗز آز چھُ R&B یَس انٹرویو، انٹرویو کٔرِو تُہی۔ اچھا۔ مےٚ اوس بچہِ لاگُن نوکری۔ اچھا۔ اَوَے موٗجوٗب آیاوُس بہٕ یور۔ ٹھیٖک۔ مےٚ کیٛاہ چھُ وۄنۍ کَرُن اَتھ بارَس منٛز؟ جناب، اَتھ گژھِ آسٕنۍ کینٛہہ چایا وایا۔ سُہ آسہِ پَگاہ گۄڈٕنِکِس لِسٹَس منٛز چون نیٚچوٗ۔ چاے کوٗتاہ چھُ مےٚ دیُن؟ یِم چھِ کھسان رۄپیَس 2 لَچھ۔ آ۔ تُہۍ دِیِو رۄپیَس 2 لَچھ، صُبحن آسہِ چون نیٚچوٗ گۄڈٕ۔ 2 لَچھ نہٕ کینٛہہ، بہٕ دِمے ژےٚ 3 لَچھ۔ اچھا۔ اَدٕ کینٛہہ نہ چھُنہٕ پَرواے، سُہ آسہِ صُبحن لوٚگمُت۔ 3 لَچھ دِمے ژےٚ، مگر ژےٚ چھُے میون نیٚچوٗ چھُنہ، سُہ چھُے ژےٚ گۄڈٕ تھاوُن فارمَس۔ گۄڈٕنیُک ناو گژھِ آسُن تٔمۍ سُنٛدُے۔ کینٛہہ چھُنہٕ پَرواے، صُبحن آسہِ اِنشاء اللہ گۄڈٕنیُکُے لِسٹَس چونُے نفر۔ رُک سا، بہٕ دِمے ژےٚ تیٚلہِ چیک ییٚتھی نا۔ پٮ۪نا وٮ۪نا چھُ ییٚتھنَس۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، پٮ۪ن چھُنہٕ ضوٚرَتھ کینٛہہ۔ میون کوٚر یہِ فارمَس، اِنٹروِو چھُ پَگاہ مے کَرُن، پَرواے چھُنہٕ کینٛہہ۔ رَٹھ سا تیٚلہِ چیک۔ کینٛہہ چھُنہٕ پَرواے۔ تُل سا، السلام علیکُم۔ وعلیکُم السلام۔ نیٖرِو حظ جِناب۔ تُل سا، بہٕ نیرٕ تیٚلہِ۔ May I come in, sir? السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ اہن حظ، ٹھیٖک۔ ژٕ بیوٗٹھُکھ کُرسی پٮ۪ٹھ۔ وَن سا، ہِندُستانَس کُس سا چھُ پرٛایِم مِنِسٹَر؟ مودی حظ۔ مودی، شاباش۔ وَن سا، زٔمیٖن چھا گول کِنہٕ ژُکوٗنٛجل؟ ساینٹِسٹ حظ چھِ دَپان زٔمیٖن چھُ گول، مگر میون مول نہ حظ چھُ مانان کینٛہہ۔ چون مول چھُنہٕ مانان کینٛہہ؟ کینٛہہ نہ۔ 12 ٹھوٗل کٔژ درجن گٔے؟ اکھ درجن حظ۔ اکھ درجن حظ؟ اہن حظ، آ۔ چلو، کینٛہہ چھُنہٕ پرواے۔ پاس چھُس حظ۔ اَدٕ نیٖرِو تُہۍ، أسۍ کَرو وۄنۍ پانَے یَتھ۔ تُلِو حظ۔ کینٛہہ چھُنہٕ پرواے۔ یا السلام علیکم، عادل صٲب، ٹھیٖک چھُکھا لَگیو؟ اہن حظ، تُہۍ چھِو حظ ٹھیٖکٕے؟ ژٕ وَن تہٕ مےٚ اَکھ چیٖز۔ وَن۔ اِنٹروِو چھُ اَتے ہٮ۪وان؟ اَوا، اَوا۔ یہِ وَن تہٕ، اَتہِ چھا کوسچن پرٛژھان؟ اَوا، اَوا۔ کیٛاہ حظ چھِ وَنان؟ اَتہِ چھِ دَپان پرٛایم مِنِسٹَر کُس چھُ؟ ژےٚ چھِ دَپان مودی۔ Prime minister. Modi یو؟ مودی۔ آ۔ دوٚیِم، بیٚیہِ چھا کانٛہہ سوالہ پرٛژھان؟ اَوا، اَتہِ چھِ دَپان یہِ زٔمیٖن چھا گول؟ زٔمیٖن چھا گول؟ اَتہِ ژےٚ چھُے دَپان، ساینٹِسٹ چھِ دَپان زٔمیٖن چھُ گول، مگر میون مول چھُنہٕ مانان کینٛہہ۔ گوٚو زٕ ٹھیٖک۔ بیٚیہِ چھا وَنان کانٛہہ کوسچن؟ اَتہِ چھِ دَپان 12 ٹھوٗل کٔژ درجن گٔے؟ 12 ٹھوٗل کیٛاہ آسان؟ 12 ٹھوٗل کٔژ اکھ درجن، اکھ درجن، نا؟ اَوا، اَوا۔ اکھ درجن، اکھ درجن، اکھ درجن۔ تُل، اکھ درجن، تُل، اِنٹروِو دِژ اَصٕل۔ اَژا بہٕ تیٚلہِ؟ اَژ، اَژ، اَصٕل پٲٹھۍ دِژ۔ May I come in, sir? Come in, come in. السلام علیکم۔ وعلیکم السلام۔ سر، ٹھیٖک چھُوا؟ اہن حظ، ٹھیٖک پٲٹھۍ۔ پانہٕ چھِو ٹھیٖک؟ اہن حظ، ٹھیٖک۔ ژٕ ما چھُکھ أمِس خۄجہِ صٲبُن نیٚچوٗ؟ اہن حظ، آ، بٕے گوس خۄجہِ صٲبُن نیٚچوٗ۔ ژٕ چھُکھ خۄجہِ صٲبُن۔ اہن حظ، آ، بٕے گوس۔ ؤلِو، ؤلِو بِہِو۔ بسم اللہ الرحمن الرحیم۔ ؤنۍ تو جناب۔ جناب، یہِ اِنٹروِو ٲسِو نا شاید تُہی ہٮ۪وان؟ اہن حظ، أسی حظ چھِ کران اِنٹروِو۔ جناب، تُہۍ ؤنۍ تو مےٚ، تۄہہِ کیٛاہ چھُو ناو؟ نریندر مودی حظ۔ ہتا یارٕ، ژٕ ما چھُکھ پاگل گوٚمُت؟ نہ حظ، ساینٹِسٹ چھِ وَنان، مگر مول تہٕ گام وٲلۍ نہ حظ چھِنہٕ مانان کینٛہہ۔ اچھا، ژٕ کٔژ زنان کَرٮ۪کھ؟ اکھ درجن حظ۔ اکھ درجن؟ آ۔ ہتا نیر یارٕ، ژٕ حظ چھُکھ پاس۔ یا بہٕ چھُس لٔگِتھ، آ، بہٕ نیرا تیٚلہِ؟ تُلِو حظ، بِہِو رۄبَس حوالہٕ۔ ہاے میانہِ خۄداے، وٕچھ کٕم چٲٹۍ تہٕ پھرٛیٹۍ چھِ پٮ۪وان یَتھ لاگٕنۍ۔ ہُہ غریٖب اوس، تٔمِس منٛز اوس واریاہ کینٛہہ ٹیلنٹ۔ چلو تہٕ اَسہِ کیٛاہ چھُ؟ اَسہِ ژھٕنۍ رۄپیَس 2-3 لَچھ چَندَس۔ ژھٕن ژٔٹِتھ یارٕ۔ پَکناونہٕ یہِ۔ پتہٕ مَرِ موجہِ، گوجہِ، گوجہِ۔ ہے گوجہِ، گوجہِ، گوجہِ۔ ہے گوجہِ، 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 گوجہِ۔ پَکو، یِمن نہ لُکن مۄکلٲومٕتۍ پونٛسَے، پَکو، جوڑا رُت کَرِ مےٚ۔ پَکو، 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 گوجہِ، گوجہِ، گوجہِ۔ گوجہِ، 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 گوجہِ۔ اما کوٚت گوٚو یہِ عادل صٲب؟ مےٚ بوزیو R&Bیَس چھُ درٛامُت لِسٹ نہ۔ یَوٕ دِژان تَتہِ اِنٹروِو بِچارَن۔ بوٗزتھا، بَڑٕ محنت کٔرٕن، گاش تھٔکیوس پَران پَران، رِشتہٕ دار تہِ زاننَس نہٕ، مَس تہِ ژوٚلُس نیٖرِتھ۔ سُہ آسہِ ضروٗری درٛامُت، سُہ آسہِ ضروٗری درٛامُت۔ عادل صٲبو! کیٛاہ ڈیڈی؟ وَلہٕ کَتہِ چھُکھ؟ یہِ کیٛاہ چھُس، ییٚتہِ حظ چھُس۔ بیٚہہ سا میون جِگر، بیٚہہ سا میون جِگر۔ ؤنِو حظ۔ یُس ژےٚ یَوٕ دِژُتھ نا اِنٹروِو R&Bیَس؟ اہن حظ۔ تَتھ دَپان لِسٹ درٛامُت، تَل سا تَتہِ نظر۔ ییٚکیٛاہ، ییٚکیٛاہ۔ ڈیڈی، ییٚتہِ حظ واریاہ، بہٕ تہِ حظ آس۔ وارٕ دِ نظر، وارٕ دِ نظر۔ ییٚتہِ حظ تٔمۍ سُنٛد خۄجہِ سُنٛد نیٚچوٗ تہِ، خۄجہِ سُنٛد حظ۔ رحیم کھارُن ہو؟ اہن حظ، آ۔ تٔمِس چھا خۄجہِ وَنان؟ اہن حظ، آ، بہٕ نہ حظ ڈیڈی ییٚتہِ کُنُے۔ یِم ٲسۍ بٔڑۍ مٔہنی دۄہَے شیطان، کینٛہہ نَتہٕ کینٛہہ شیطٲنی آسہِ یِمو کٔرمٕژ۔ بہٕ نہ حظ کُنے۔ ژٕ چھُکھ نا کُنے؟ نہ حظ نہ۔ ژٕ کیٛازِ نہٕ کُنہِ؟ پَیی۔ مو لگہِ ہا پرواے، مو ہا پرواے، مو ہا پرواے۔ بلکہِ اللہ تعالیٰ ہن چھُ امہِ کھۄتہٕ تھوٚد پوسٹ سوٗزٕے۔ مو ہا پرواے۔ عادل صٲب۔ ژٕ تہِ لاگن نوکری، یہِ تہِ لاگن نوکری، بہٕ تہِ نوکری، ژٕ تہِ نوکری، یہِ تہِ نوکری، بہٕ تہِ نوکری۔ ہا میانہِ خۄدایا، وٕچھ ریڈٕ مٔزوٗرۍ کریایم، وٕچھ گٲڑۍ گُلۍ تام کٕنیایم، پرنایام یہِ نیٚچوٗ، نَم ژَچایَم پانَس، لاسٹَس گوٚو یہِ پٔرِتھ پاگل وۄنۍ، خۄدایا۔ لاگان ہُہ تہِ مُلٲزِم، یہِ چھُ بوے تہِ، سُہ تہِ لاگان مُلٲزِم، مول تہِ لاگان مُلٲزِم، یِم تہِ لاگان مُلٲزِم۔ تُہۍ کیٛاہ، ژٕ دِ پانٛژھ، یہِ دِ ژور، یہِ دِ اکھ، نہ، ژٕ دِ شےٚ۔ تُل، تُل، تُل۔ وَلہٕ لٔگِو بَتہٕ کھیٚو بَتہٕ، وَلہٕ۔ او مول، بہٕ چھُس نا بوٚڑ آفسر، ژٕ تہِ لاگَکھ نا پَکھ مُلٲزِم لاگو۔ ہتا وَلہٕ لٔگِو، وَلہٕ، وَلہٕ۔ او نہ، ہتا یِم أمیٖر تہِ چھِنہٕ مےٚ لاگٕنۍ مُلٲزِم۔ ہتا وَلہٕ، ییٚتہِ ہا کوٚر دولتن فاقہٕ۔ یِم تہِ، یِم تہِ۔ دولتن کوٚر فاقہٕ۔ ژٕ تہِ لاگَکھ نا مُلٲزِم۔ أمیٖر شُرۍ یوت مُلٲزِم۔ یِمو چھِ شلَس رَٹٕنۍ۔ مےٚ کٕمَن خانہٕ مارٮ۪ن گوٚو سوٗر، یِم گٔے وۄنۍ پاگل پٔرِتھ۔ سورُے یِمن رۄپیَن۔ میانیو یارو، اَسہِ یُس یہِ ویٖڈیو بنوو، تۄہہِ آسِوٕ یہِ وٕچھمُت، تۄہہِ آسِوٕ اَمیُک معنی تہِ سمجھمُت۔ یہِ چھُ اَسہِ یَتھ کٔشیٖرِ منٛز گژھان۔ ییٚتہِ چھِ تِم نوجوان، یِم بَجہِ بَجہِ ڈگری کٔرِتھ چھِ وٕنکٮ۪ن بِچٲرۍ مٔزوٗرۍ کران، اَڑٮ۪ن ڈلیو دٮ۪ماغ۔ Share, subscribe. وَن سا، ٹھوٗل کٔژ درجن آسن؟ نہ حظ، وُنہِ نہٕ مےٚ خبرٕے، وۄنۍ دِمہٕ بہٕ نظر لگس۔ دَپان أمِس چھِ۔